اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم پیاری بچو فرسٹ والی بچ تھا بنی میتھ کتاب کم خیال پیج نمبر 38 ٹاپک چھ فائیو آج وچھن اس فائیو انگریزی پرچھ وانا فائیو ایف آئی وی فائیو ایف آئی وی ای گو فائیو فائیو منو گو پانچ فائیو وچھو سی ون ٹو تھری فور فائیو چھو گو بارا سینا چھِنہ فایِو گوٚو بارَس ییٚکیٛاہ ییٚمِس چھِ یہِ پوش اَتھ منٛز چھِ وَن ٹوٗ تھرٛی فور فایِو چھِنہ فایِو یِتھَے کٔنۍ چھِ یِم غُبارٕ وٲلِس وَرٲے یِم بَچہِ وَن ٹوٗ تھرٛی فور تہٕ فایِو چھِنہ فایِو ییٚتہِ لیٚکھِتھ غُبارٕ وَن ٹوٗ تھرٛی فور فایِو چھِ یورٕ فایِو پَتہٕ چھِ پوش وَن ٹوٗ تھرٛی فور فایِو ییٚتہِ ڈاٹ اَتھ بَنو أسۍ فایِو یور ڈاٹَن منٛز یہِ بَنو مےٚ فایِوَس منٛز پَتہٕ چھِ بٲڈٕس وَن ٹوٗ تھرٛی فور فایِو یہِ تہِ اوس ڈاٹ یہِ بَنو مےٚ فایِو پَتہٕ چھِ ہوم کَلاس ؤرٕک فایِو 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 وۄنۍ گوٚو یہِ ہوم ؤرٕک تُہۍ ہیٚزیو گَرِ لیکھُن یِتھَے کٔنۍ یِتھ کٔنۍ کٔرۍزیو نقٕل یَتھ ہا فایِو ہیٚزیو لیکھُن یہِ کِتھ کٔنۍ وۄنۍ چھِ یِمَن ڈَبَن منٛز لیکھُن لیکھزیو فایِو ہا بیٚیہِ کٔرۍزیو گَرِ یَتھ پرٛٮ۪کٹِس کاپی پٮ۪ٹھ خۄدا حافِظ